منٛز نِش یہِ تلاوت، عثمان آو شہیٖد کرنہٕ۔ حضوٗرو دوٚپ پننٮ۪ن صحابن، اے صحابہ، تیار چھِوا لڑنہٕ خٲطرٕ؟ اہن حظ یا رسول، أسۍ حظ تیار۔ ییٚلہِ ساروی کٔر بیعت، توجہ کیٛاہ کٔر؟ ساروی دیُت اَتھٕ نبی صٲبِس اَتھس منٛز، رَٹ حظ میون اَتھٕ، رَٹ حظ میون اَتھٕ، رَٹ حظ میون اَتھٕ۔ بہٕ تہِ حظ تیار خوٗن دِنہٕ خٲطرٕ، بہٕ تہِ حظ تیار لڑنہٕ خٲطرٕ، بہٕ تہِ حظ تیار قربٲنی دِنہٕ خٲطرٕ۔ ییٚلہِ ساروی مۄکلو، اللہ اکبر، میٲنۍ نبیَن تُل دستہِ پاک تھوٚد، دوٚپُن، ہذا لعثمان۔ دوٚپُن، یَتھ اَتھٕ چھُ عثمانِ غنی سٕنٛدِ طرفہٕ وۄنۍ۔ دوٚپُن، یہِ اَتھٕ چھُو کٔمۍ سُنٛد وۄنۍ؟ تۄہہِ کٔروٕ پننیو اَتھو سۭتۍ بیعت، مگر بہٕ چھُس پنُن اَتھٕ دِوان عثمان سُنٛد اَتھٕ قرار تہٕ بیٚیِس اَتھس منٛز چھُس تَمہِ طرفہٕ بیعت کران۔ ؤنِو کیٛاہ ؤنِو؟ ییٚمِس اَتھس نبی وَنہِ، أمۍ سُنٛد اَتھٕ چھُ میون اَتھٕ۔ بتاؤ کیا کہو گے؟ اتنا ہی نہیں ہے میانیو عزیزو، میانیو بزرگو، عبدالرحمن بن عوف فرماوان، اشترى عثمان بن عفان، حضرت عثمان غنیَن ہیوٚت جنت مٔلۍ، الجنة من رسول الله، نبی کریمس مرتين، دۄیہِ لٹہِ ہیوٚتُن جنت رسول خدایس مٔلۍ۔ عبدالرحمن عوف فرماوان، كنت أنظر، بہٕ اوسُس وٕچھان، كان رسول الله ينزل إلى المنبر وقال، ألا لا عثمان، لا عثمان، لا عثمان۔ عثمان، نیر وۄنۍ، یہِ خۄش چھُے تہِ کر۔ ژےٚ میلیوُے۔ نیر، یہِ خۄش چھُے تہِ کر۔ ژےٚ زیوٗنُتھ جنت۔ ہاں، یہِ گوٚو کٔمۍ سُنٛد مقام؟ مگر اکھ فضیلت روزِ بقایا ییٚتھس۔ سۄ گٔے یہِ، دوٚپنس، آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ ٲخری نبیَس تام چھُنہٕ کٲنٛسہِ نبی سٕنٛدِس اُمتیَس منٛز یہِ شرف حٲصِل کہِ أکۍ پیغمبرن آسن پننہِ زٕ کورِ نکاحس منٛز دِژمٕژ پننِس کٲنٛسہِ غلامس۔ یہِ شرف چھُ حٲصِل صرف کٔمِس؟ عثمان غنی۔ آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ نبی پاکس تام یِم تہِ انبیاء آیہِ، کٲنٛسہِ نبیَن دِژ نہٕ زٕ کورِ أکسٕے نکاحس منٛز کینٛہہ۔ ییٚلہِ عثمان غنیَس گۄڈٕنِچ گُزرے، حضوٗرو دِژ بیٛاکھ، ییٚلہِ دوٚیِم گُزرے، دوٚپُن، عثمان، کمال کیٛاہ چھُے، شان کیٛاہ چھُے، تھزر کیٛاہ چھُے؟ اگر نبیَس 40 کورِ آسن، اَکہِ اَکہِ دِمہٕ ہا چٲنِس نکاحس منٛز عثمان غنی۔ ؤنِو وۄنۍ، صحابن کُس گوٚو وۄنۍ رٲضی؟ سرٹیفکیٹ کتھ منٛز؟ دلیل کتھ منٛز؟ قرآن مجید دپان واضح، بہٕ گوٚو، خدا دپان بہٕ گوس یِمن۔ یِم اولین چھا؟ یِمو گۄڈٕ ایمان اوٚنا یا؟ امہِ پتہٕ کیٛاہ دیُتنکھ وعدٕ؟ وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ۔ امہِ پتہٕ دوٚپنکھ، یِمن دیُت مےٚ جنتُک وعدٕ۔ کُلًّا لفظ آو، یعنی اتہِ روٗد نہٕ وۄنۍ صحابو منٛز نٮ۪بر، یِم تہِ صحابی نبی سٕنٛدۍ آیہِ، یِمن سارنٕے دیُت خداین کمیُک وعدٕ؟ ییٚلہِ وۄنۍ صحابن خداے دیُت جنتی وعدٕ پانے، تہٕ یِمن کٔمۍ سٕنٛز مجال چھِ امہِ منٛز کڑکھ وۄنۍ نٮ۪بر؟ عزیزانِ محترم، میانیو بزرگو، امہِ حوالہٕ چھےٚ مےٚ ژیان گۄڈٕ عرض کرٕنۍ۔ امہِ پتہٕ پیوٚو وۄنۍ یاد گۄڈٕ، راتھ اوس 18 ذی الحجہ، یومِ شہادت حضرت سیدنا عثمان غنی۔ چھُنا؟ امہِ پتہٕ دِتۍ خداین پتہٕ درجات۔ اکھ گٔے کُل صحابہ، یِمن چھُ رٲضی خدا، چھُکھا؟ امہِ پتہٕ چھِ پتہٕ درجات۔ سارنٕے چھُنہٕ اکے مقام مرتبہ۔ پیغمبرن، رسولن تہِ چھُنہٕ اکوے فضیلتس منٛز مرتبہ کینٛہہ۔ تِلْكَ الرُّسُلُ فَضَّلْنَا بَعْضَهُمْ عَلَىٰ بَعْضٍ۔ قرآن دپان، رسولن تہِ دِژ مےٚ اڑٮ۪ن اڑٮ۪ن پٮ۪ٹھ فضیلت۔ تھوڑا تھٲیزیو دھیان۔ یہِ گوٚو اکھ چھُ منصب اکھ۔ منصبس منٛز چھِ سٲری اکوے۔ جیسے نبوت چھُ اکھ منصب اکھ۔ نبوت چھُ اکھ منصب اکھ۔ اتھ منٛز چھِ سٲری نبی برابر، مگر فضٲیلن منٛز چھِنہٕ سٲری برابر۔ سُے گوٚو فضلنا بعضهم علی، اڑٮ۪ن دِژ اسہِ اڑٮ۪ن پٮ۪ٹھ فضیلت۔ نبوتُک منصب چھُ اکوے۔ جیسے بہٕ وَنہٕ تۄہہِ، وٕنۍ چھُ ڈی سی اکھ منصب آسان۔ چھا؟ پرٛٮ۪تھ کُنہِ ڈسٹرکس چھُ اکھ اکھ ڈی سی۔ یہِ چھُ اکھ منصب اکھ۔ گوٚو سٲری ڈی سی چھِ اکے کیٹگری ہٕنٛدۍ آسان۔ یہِ چھُ اکھ منصب اکھ۔ مگر اڑٮ۪ن چھُ آسان کوالٹی لحاظ، درجات لحاظ، باقیو لحاظ تھوڑا شان ہنا بلند پہن۔ یِتھے پٲٹھۍ چھُ رۄب دپان، نبی چھِ سٲری منصبس منٛز اکوے، مگر فضیلتس منٛز چھِنہٕ کُنی۔ یِتھے پٲٹھۍ چھِ صحابیتُک منصب یُس چھُ، صحابیتُک منصب یُس چھُ، یہِ چھُ سارنٕے۔ کُنُے۔ یعنی یُس صحابی بنیو، یِم چھِ منصب کہِ لحاظ سٲری صحابہ۔ مثلاً، ییٚمۍ ییٚمۍ نبی ایمان کِس حالتس منٛز وُچھ، پتہٕ روٗد ایمانس پٮ۪ٹھٕے، پتہٕ درٛاو دُنیا منٛز ایمانس، سُہ کیٛاہ بنیو؟ بوٗزتو وۄنۍ۔ اگرچہِ أمِس أکسٕے لمحس موقعہٕ میلیو نبی سُنٛد روے وٕچھنس، امہِ پتہٕ درٛاو یہِ دُنیا منٛز، أتھۍ سۭتۍ یہِ بنیو صحابی۔ شاباش، یہِ بنیو۔ اکھ شخص آو، دوٚپُن، "حضرت، بہٕ حض پرٕ کلمہٕ۔" فرموس، "پٔرِو۔" أمۍ ییٚلہِ کلمہٕ پوٚر، مومن بنیو، کوٚرُن قبوٗل دیٖن اسلام نبی۔ امہِ پتہٕ آیہِ آواز میدان منٛز، "لٔڑِو سا۔" دوٚپُن، "حضرت، بہٕ کیٛاہ کرٕ؟" أمۍ چھَنہٕ وٕنہِ کٕہٕنۍ نٮ۪مازٕے پٔرمٕژ۔ أمۍ چھَنہٕ وٕنہِ نٮ۪مازٕے کانٛہہ پٔرمٕژ۔ یعنی شروٗعاتٕے چھِ وٕنہِ۔ حضوٗرو دوٚپ، "نیٖرِو، لٔڑِو، وٕنہِ کیٛاہ چھُ ضوٚرَتھ؟" یہِ گوٚو، یہِ آو شہیٖد کرنہٕ۔ یہِ بنیو صحابی۔ اگر أزِکۍ ہزارہا اولیاء تہِ جمع کرہوکھ، أمِس صحابس برابر تہِ بنن نہٕ کینٛہہ۔ أمِس صحابس برابر تہِ بنن نہٕ۔ وۄنۍ آوا منصب سمجھ کیٛاہ گوٚو؟ یہِ چھُ منصب اکھ، صحابی۔ مگر اللہ تعالیٰ سٕنٛدیو بندو، یِتھ پٲٹھۍ نبوت کٮ۪ن مقامن منٛز، فضائلن منٛز پتہٕ درجات چھِ الگ الگ، رفع درجات۔ سارنٕے رسولن منٛز بنووُن اعلیٰ درجہٕ وول محمد۔ یی ووٚن محدث بریلوین، خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی۔ دوٚپُن، جن کے تلووں کا دھون ہے آب حیات، جن کے تلووں کا دھون ہے آب حیات، ہے وہ جان مسیحا ہمارا نبی۔ دوٚپُن، أسۍ چھِنہٕ مانان عیسیٰ پیغمبر خۄداے سُنٛد نبی چھا؟ منصب چھُ اکوے، مگر امہِ پتہٕ چھِ تٔمِس خۄداے دِژمٕژ عظمت۔ سُہ اوس کران مردن زِندٕ، سُہ اوس کران مردن۔ وۄنۍ ییٚلہِ پننِس نبی سٕنٛز اعلیٰ حضرت شان بیان کران، وٕچھ یہِ کمہِ آیہِ چھُ بیان کران۔ دپان، أسۍ چھِنہٕ انکار کران کہِ عیسیٰ چھُنہٕ مردن زِندٕ کران۔ دپان، بالکل، تٔمِس ہے چھِ رۄبس شان دِژمٕژ، مگر ییٚلہِ وۄنۍ میٲنِس نبی سٕنٛز شان بوزن، ییٚلہِ وۄنۍ پننِس نبی سٕنٛز عظمت بوزن، عیسیٰ اوس مردن کران اُچا، عیسیٰ اوس حکم خدا سۭتۍ مردن کران زندہ، لیکن جب اپنے نبی کی بات کہو گے تو بلند درجے سے ہی کرنی پڑے گی، کیونکہ میرے نبی جیسا نہ کوئی بنا، نہ کوئی ہے، نہ کوئی بنے گا۔ تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا، تیرے خلق کو رب نے عظیم کہا، تیری خلق کو رب نے جمیل کیا، کوئی تجھ سا ہوا ہے نہ ہوگا شاہ، کوئی تجھ سا ہوا ہے نہ ہوگا شاہ، تیرے خالق حسن و ادا کی قسم۔ تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ آقا تیری صورت، تیری سیرت نرالی ہے، تیری ہر ہر ادا پیارے دلیل بے مثالی ہے، تیری ہر ہر ادا پیارے دلیل بے۔ فقط اتنا غرض ہے انعقاد بزم محشر سے، فقط اتنا غرض ہے انعقاد بزم محشر سے، کہ ان کی شان محبوبی دکھائی جانے والی ہے، کہ ان کی شان محبوبی دکھائی جانے۔ وۄنۍ چھِ صحابن منٛز تہِ درجات۔ کیٛاہ چھا؟ صحابن منٛز تہِ فضائل، درجات، کمالات، جزوی طور، کلی طور، الگ الگ۔ اُکُن زیادٕ تفصیلس کُن گژھنہٕ بغٲرٕے، امہِ پتہٕ آیہِ تمام صحابو منٛز عظیم صحابہٕ چُننہٕ، تِم گٔے عشرۂ مبشرہ۔ یِمن دہوٕنی یارن نبیَن دِژ جنتٕچ خوشخبری دُنیاہس منٛز۔ پتہٕ آیہِ یِمو منٛز اعلیٰ چُننہٕ، یِمو عشرہ مبشرو منٛز تہِ کٔژ؟ یِمن أسۍ عام پٲٹھۍ ونان چھِ چار یارانہِ، اونچا محبت و عقیدت کٔرِو اظہار۔ چار یارانہِ، یِمن ژۄشوٕنی مُتعلِق چھِ أسۍ اورادِ فتحیس منٛز پران۔ ائمہ، ائمہ۔ أسۍ چھِنہٕ اَکوے پنُن امام مانان، أسۍ چھِ شاہ ہمدانن تھٲومٕتۍ ہیٚچھنٲیِتھ، وبالصدیق وبالفاروق وبذی النورین وبالمرتضیٰ۔ ائمہ، ائمہ۔ امامُک جمع گوٚو ائمہ۔ امام گوٚو اکھ، ائمہ گٔے واریاہ۔ ییٚلہِ ژور آیہِ، اَسہِ کوٚر ائمہ۔ اَسہِ ہسا چھِ یِم ژۄشوَے امام۔ شاباش، شاباش، اَسہِ ہسا چھِ ژۄشوَے۔ کُس کُس؟ وبالصدیق وبالفاروق وبذی النورین وبالمرتضیٰ۔ سبحان اللہ۔ مولا علی یس دوٚپُکھ، منافق کرِ نہٕ أمِس محبت کینٛہہ، مومن تھایہِ نہٕ أمِس سۭتۍ دُشمنی کینٛہہ۔ تَلہ بڑِ ؤنِو سبحان اللہ بابا۔ مولا علی یس فرمووُکھ، منافق کرِ أمِس سۭتۍ بغض۔ مومن کرِ نہٕ أمِس سۭتۍ دُشمنی۔ فاروق اعظمس فرمووُکھ، یپٲرۍ عمر چھُ وتہِ نیران، شیطان چھُ وَٹھ ڈالان۔ یہِ کٔمِس ووٚن؟ امہِ علاوٕ چھِ بے شمار فضٲیل۔ مےٚ ووٚن نا، مےٚ چھُنہٕ وٕنکیٚس زیادٕ اُکُن گژھُن کینٛہہ، اشارتن چھُ جلدی کرنا۔ فرمووُکھ، ییٚمہِ وتہِ کُس نیرِ؟ حضرت علی یس مُتعلِق کیٛاہ ووٚن مےٚ؟ مومن چھُ أمِس کران، تُہۍ چھِو کران؟ اہل سنت چھُ محبت کران، بلکہِ چھُ اہل سنتن امام حضرت علی۔ تہٕ منافق کُس چھُ؟ یُس حضرت علی یس سۭتۍ کیٛاہ تھایہِ؟ دُشمنی، معاذ اللہ، نعوذ باللہ۔ تہٕ ییٚلہِ دُشمنی ہٕنٛز کتھ کرو یا محبتٕچ، اسہِ چھُ آز تہِ فخر گژھان پننِس بچس حیدر ناو تھاوُن، غلام علی ناو تھاوُن۔ بڑِ ؤنِو۔ ہاں؟ گژھان چھا فخر؟ کیٛازِ اسہِ چھُ حضرت علی سُنٛد محبت، اسہِ چھُ فخر زاد۔ فاروق اعظمس کیٛاہ ووٚنُکھ؟ یپٲرۍ عمر چھُ نیران۔ حضور حدیث صحیح۔ گویا فاروق اعظمس سۭتۍ کٔمِس چھِ لڑٲے؟ نہ، تُہۍ تھٔکِو ذریعہ تُہۍ۔ فاروق اعظم سٕنٛدِس ناوس، ذاتس، عظمتس، عزتس، وقارس، بلندی سۭتۍ کٔمِس چھِ وۄنۍ لڑٲے؟ یہِ ما چھُس بہٕ ونان؟ یہِ نہٕ وُنہِ لگان فتوا کانٛہہ، یہِ چھُ حضوٗرو فرموو پانہٕ۔ شیطان چھُ وَٹھ ڈالان، گوٚو أمِس چھُنہٕ عمر رضی اللہ عنہس کُن وُچھُن برداشت پسند گژھان، یہ ڈر رہا ہے، بھاگ رہا ہے۔ تہٕ وۄنۍ کیٛاہ گژھِ کرُن؟ مومن۔ یہِ گژھِ فاروق اعظمس نزدیٖک گژھُن کِنہٕ دوٗر گژھُن؟ شاباش۔ ییٚلہِ أمِس شیطانس نِش دوٗر چھُ گژھُن، مومنس، أمِس کوٚت تیٚلہِ گژھُن؟ مۄکلیو سب بات کی ایک بات۔ ییٚلہِ أمِس شیطانس نِش بچُن چھُ، أمِس چھُ نزدیٖک کٔمِس گژھُن؟ یہِ چھا حدیث رسول خداے صلی اللہ علیہ وسلم؟ آیوا کتھ توٚتام سمجھ؟ تہٕ صدیق اکبرس کیٛاہ فرموو؟ صدیق اکبرس فرمووُن، اے صحابو، ابو بکر صدیقس دپ، صل بالناس، لوٗکھ پرناوُکھ نماز۔ فرموس، صل بالناس، مروا۔ أمِس دٔپِو، نبی چھُے ونان لُکن پرناو۔ تہٕ یہِ بنووُن پننہِ زمانہٕ امام۔ تہٕ یہِ چھُنہٕ، ییٚمِس نہٕ وۄنۍ یہِ امام آسہِ تسلیم، تہٕ تٔمِس کتہِ چھُ نبی تسلیم؟ تھوڑا چھا کتھ سمجھ یِوان؟ آگے بڑھو۔ دوٚپُن، پروردگارن دوٚپ، نبی، ییٚمۍ ییٚمۍ ژےٚ دُنیاہس منٛز کُنہِ قٕسمُک خٲر کوٚرُے، احسان کوٚرُے، ژےٚ دِتُتھ تِمن بدلہٕ یا دِکھ۔ ابو بکرس دیٖزِ نہٕ ژٕ کینٛہہ، أمِس دی رۄب پانے بدلہٕ۔ وٕچھ، اکھ سیکنڈ۔ توجہ۔ علی، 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 علی۔ ہاں، یہِ گوٚو اہلِ سنت۔ تہٕ اکھ کتھ چھا سمجھ مےٚ گوٚمُت؟ وٕچھ کِژھ لایِن چھےٚ اہلِ سُنتس۔ چھا؟ امہِ پتہٕ ییٚلہِ وۄنۍ برونٛہہ پہن پٔکِو، أسۍ چھِ بار بار ونان، اہلِ سُنتس چھِ یِہوٚے شان۔ ییٚمۍ امام حسینن یزیدس سۭتۍ ٹکر کوٚر۔ ییٚمۍ امام حسینن یزیدس سۭتۍ، تٔمِس یزیدس سۭتۍ ہٮ۪کو نہٕ أسۍ دوستان تھٲوِتھ زٕہٕنۍ۔ یہ ہمارا ایمان ہے۔ ہم اس پر ہمیشہ لعنت کرتے ہیں۔ یہِ چھا صحیح؟ اونچا بولیے۔ مگر أسۍ چھِ یِہن تہِ سۭتۍ ونان۔ خبر باقٕے چھا ونان، نہ چھا سا گٔے بیٛاکھ کتھ۔ بہٕ چھُس کران اہلِ سُنت بیان۔ میں ایک بار پھر کہنا چاہوں گا، حسین نے جس یزید کے ساتھ ٹکر کی، ہمارا ایمان یہ گوارا نہیں کرے گا کہ یزید کی حمایت کریں گے، بلکہ ہم متفقہ طور اس پر لعنت بھیج دیں۔ یہ اہل سنت ہے۔ لیکن تھوڑا ہم آگے اور بڑھتے ہیں، کیونکہ یہ اہل سنت کی پہچان ہے۔ حسین کا جملہ یاد رکھا، ہم یہ بھی کہتے ہیں، ماشاء اللہ۔ نوجوان بزرگن منٛز آیہِ نوجوانی۔ کیا بات ہے، اونچا ذرا پیار سے سبحان اللہ۔ میں دوبارہ جملہ، ایک منٹ، ایک منٹ، ایک منٹ۔ یا علی، ایک منٹ۔ میں جملہ دہراؤں گا، یاد رکھیں، کیونکہ سنی ہو، آپ کو پتا ہونا چاہیے سنیت کیا ہے۔ جس یزید کے ساتھ ہمارے امام حسین نے ٹکر لی، ہم کبھی اس یزید کو دل میں نہیں بٹھا سکتے۔ جس دل میں حسین کی محبت داخل ہوگی، وہاں یزید داخل نہیں ہو سکتا ہے۔ یہ ہمارا عقیدہ۔ لیکن ہم تھوڑی اور آگے بڑھنا چاہتے ہیں، تھوڑا سا۔ جس صحابی کے ہاتھ میں امام حسن، حسین کے بڑے بھائی نے ہاتھ دیا، اس امیر معاویہ کو بھی ہم کبھی مخالفت نہیں کریں گے، وہ بھی ہمارے دل کا امام ہے۔ سنیے، سنیے، بڑی اہم بات یاد رکھیے۔ اگر کسی سے ٹکر ہے تو فاطمہ کے بیٹے کی وجہ سے، اگر کسی سے محبت ہے تو فاطمہ کے بیٹے کی وجہ سے۔ ایک بیٹے نے یزید سے ٹکر لی، ہمارا بھی اس کے ساتھ جنگ ہے، اس یزید کے ساتھ، اور دوسرے بیٹے امام حسن نے امیر معاویہ کے ہاتھ میں ہاتھ دے کر بیعت کی اور اپنا امام تسلیم کر لیا ہے۔ ہمارا امام بھی امیر معاویہ ہے۔ ہمارا ہمارا معیار اہل بیت ہے۔ ہمارا کسی سے دشمنی رکھنا فاطمہ کا لخت جگر ہے، ہمارا کسی سے دوستی رکھنا فاطمہ کا لخت جگر ہے۔ اسی لیے ہمارے پاس دوہرا معیار۔ ہاں۔ تو یہاں تک بات سمجھ میں آ گئی نا؟ اوے چھِ أسۍ ختم شریف منٛز ونان، یا اللہ، یا سرور۔ شبر شر کن دفع خیر۔ پران چھِوا؟ یا شبیر یا شبر کیٛاہ گوٚو؟ امام حسن تہٕ امام، ؤنِو وۄنۍ، وٕچھ کِژھ لائن چھِ اَسہِ۔ وٕچھ کیُتھ تعلق چھُ اَسہِ۔ اوے ووٚن اعلیٰ حضرتن، دوٚپُن، یِم معیار نبیَس بنایہِ، تِم نہ گژھن اہلِ بیتن مُخٲلِف، نہ گژھن صحابن مُخٲلِف۔ یِم معیار کٔمِس بنایہِ؟ نبی پاک۔ آیوا کتھ سمجھ؟ تہٕ وقت گوٚو تھوڑا جلدی پہن مےٚ باسان نیران۔ آپ محبتوں سے ذرا سبحان اللہ بولے ایک مرتبہ۔ تہٕ صدیق اکبر سُنٛد تھوٚو وۄنۍ یاد۔ ہاں۔ وۄنۍ بچو اکھ، سُہ گوٚو عثمانِ غنی۔ اتھ گوٚژھ نا تِہُنٛد عُرس مُبارک، تِہُنٛد۔ 18 ذی الحجہ چھِ اہل سنت مناوان، یعنی انعقاد کران یوم شہادت امام المسلمین، امیر المومنین، خلیفہ سویم، حضرت عثمان۔ أمۍ سٕنٛز شان کیٛاہ کرٕ بہٕ بیان؟ مےٚ ووٚن نا، أسۍ ییٚلہِ اعلیٰ حضرت پرہون، اَتہِ چھِ اَسہِ وَتَے وَتہٕ یَلہٕ گژھان۔ دَپان محدث بریلوی أکِس جایہِ لیکھان، دَپان ییٚلہِ یِمن ژورن یارن ہٕنٛز الگ الگ چھِنا پران فضیلت، اَتہِ چھُ باسان یِہوٚے چھُ ییٚتہِ خۄدا اللہ، ییٚتہِ چھُ باسان یِہوٚے چھُ ییٚتہِ خۄدا اللہ، اَتہِ چھُ باسان یِہوٚے چھُ ییٚتہِ خۄدا اللہ۔ ییٚلہِ یِمن الگ الگ فضیلت شان پرو، کیٛازِ یِمن چھُ رۄبن دِژمٕژ الگ الگ شان۔ مگر اہل سنتُک متفق عقید چھُ بترتیب بافضل ولایتن خلافتن حضرت ابوبکر۔ تہٕ وۄنۍ ییٚلہِ عثمان رضی اللہ عنہ، ییٚتہِ چھِ وسے غدیر کِس مقامس پٮ۪ٹھ ووٚن نبیَن، دستہِ پاک رلووُن شاہ ولایت علی حضرت سٕنٛدِ، دوٚپُن، ییٚمِس بہٕ وٲلی، تٔمِس علی وٲلی۔ یہِ چھُ موضوعی بحث، وٕنکیٚس چھُنہٕ مےٚ اوکُن چھیڑنٕچ ضروٗرت کینٛہہ، البتہ اہل سنتُک فرمان چھُ یِہوٚے، یہِ چھُ علی سٕنٛز اکھ عظمت تہٕ شان اتہِ بیان یِوان کرنہٕ۔ من کنت مولا فعلی، ییٚمِس بہٕ مولا، تٔمِس چھُ علی۔ تُلُن نا دستہِ پاک۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم عمرہ کرنہِ درٛاے، صلح حدیبیہ کِس مقامس پٮ۪ٹھ تھووُکھ تشریف، اتہِ آیہِ بُتھِ خبر، اور مہٕ پٔکِو، اتہِ چھِ دُشمن تۄہہِ خلاف تیٲری کران لڑنٕچ، اور مہٕ پٔکِو۔ 2 منٹ دِیِو مےٚ، بہٕ کرٕ، کینٛہہ چھُنہٕ۔ بہٕ کرٕ، بس 2 منٹ دِیِو تُہۍ۔ اچھا، 2:30 بجہِ چھِ نماز شاید۔ وُنہِ چھِ اَسہِ 10 منٹ، بہٕ دِمہٕ اصل موقعہٕ تۄہہِ، پرواے چھُنہٕ۔ تھوڑا تھٲیِو دھیان مےٚ کُن۔ یُتھُے تقریباً 1400 صحابہ چھِ اتہِ تھس، تہٕ نبی کریم صلی اللہ علیہ وسلم فرمو، ترٲیِو سا پڑاو۔ یِمو ترٛوو پڑاو، اتہِ سوٗزُن عثمان۔ مکہ سوٗزُن کُس؟ عثمان غنی۔ دوٚپنس، عثمان، ژٕ گژھ مکہ، أسۍ پرٛارو ییٚتی۔ یِمن دَپکھ، أسۍ آے نہٕ جنگ کرنہِ، ژےٚ چھے ییٚتہِ رشتہٕ دٲری زیادٕ پہن، چون ما سمجھن یِن، بہٕ گژھٕ ہا عمرہ کرنہِ، اَسہِ دِیِو موقعہٕ، اَسہِ ژھوٚو نہٕ لڑایہِ بڑایہِ۔ عثمان غنی گوٚو یپٲرۍ، ہُپٲرۍ آیہِ خبر، عثمان کوٚرُکھ شہیٖد۔ طویل واقعہ چھُ۔ ییٚلہِ عثمان اوٚت ووت، حضرت، بہٕ کرٕ اعلان، 1 منٹ رُکِو، بہٕ کرٕ اعلان۔ 2 منٹ دِیِو تُہۍ مےٚ بس، مہربٲنی۔ پونٛسہٕ دِنہٕ وارٕ آز انشاءاللہ، وۄنۍ چھُ لول پرواے چھُنہٕ، تملانٕچ چھَنہٕ ضروٗرت کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ بہٕ کیٛاہ اوسُس عرض کران؟ عثمان غنی ییٚلہِ اوٚت ووت مکہ، دوٚپُس تَتہِ تِمو سردارو، دوٚپُس، عثمان، کر حج؟ یا کر طواف؟ تُہۍ چھِو احرام کٔرمٕتۍ، کٔرِو عمرہ۔ فرمونکھ، یتھ عمرس نہٕ مےٚ نبیَس اجازت دِنہٕ، بہٕ کرٕ نہٕ سُہ عمرہ۔ کیٛاہ عقیدت! احرام چھُ گٔنڈِتھ، تیٲری چھِ۔ یتھ نہٕ مےٚ میٲنِس محبوبس اجازت یی دِنہٕ، بہٕ کرٕ۔ اللہ اکبر، سبحان اللہ۔ امہِ پتہٕ تُلُن دستہِ پاک تھوٚد وارٕ سٔنزیو۔ مےٚ ووٚن نا، ییٚلہِ الگ الگ جزئیاتن منٛز بیان کٔرِو، أکۍ سٕنٛدِ کھۄتہٕ چھُ بیٛاکھ نظرِ یِوان۔ ییٚلہِ نبی کریٖمس نِش اطلاع ووت، عثمان آو شہیٖد کرنہٕ، حضوٗرو دوٚپ پننٮ۪ن صحابن، اے صحابہ، تیار چھِوا لڑنہٕ خٲطرٕ؟ اہن حظ یا رسول، أسۍ حظ تیار۔ ییٚلہِ ساروی کٔر بیعت، توجہ کیٛاہ کٔرٕکھ؟ ساروی دیُت اتھٕ نبی صٲبِس اتھس منٛز، رٹھ حظ میون اتھٕ، رٹھ حظ میون اتھٕ، رٹھ حظ میون اتھٕ۔ بہٕ تہِ حظ تیار خوٗن دِنہٕ خٲطرٕ، بہٕ تہِ حظ تیار لڑنہٕ خٲطرٕ، بہٕ تہِ حظ تیار قربٲنی دِنہٕ خٲطرٕ۔ ییٚلہِ ساروی مۄکلو، اللہ اکبر، میٲنۍ نبیَن تُل دستہِ پاک تھوٚد، دوٚپُن، ہذا لعثمان۔ دوٚپُن، یتھ اتھٕ چھُ عثمان غنی سٕنٛدِ طرفہٕ وۄنۍ۔ دوٚپُن، یہِ اتھٕ چھُو کٔمۍ سُنٛد وۄنۍ؟ تۄہہِ کٔروٕ پننیو اتھو سۭتۍ بیعت، مگر بہٕ چھُس پنُن اتھٕ دِوان عثمان سُنٛد اتھٕ قرار تہٕ بیٚیِس اتھس منٛز چھُس تمہِ طرفہٕ بیعت کران۔ ؤنِو کیٛاہ ؤنِو؟ ییٚمِس اتھس نبی ونہِ، أمۍ سُنٛد اتھٕ چھُ میون اتھٕ۔ بتاؤ کیا کہو گے؟ اتنا ہی نہیں ہے میانیو عزیزو، میانیو بزرگو، عبدالرحمن بن عوف فرماوان، اشترى عثمان بن عفان، حضرت عثمان غنیَن ہیوٚت جنت مٔلۍ، الجنة من رسول اللہ، نبی کریمس مرتين، دۄیہِ لٹہِ ہیوٚتُن جنت رسول خدایس مٔلۍ۔ عبدالرحمن عوف فرماوان، كنت أنظر، بہٕ اوسُس وٕچھان، كان رسول الله ينزل إلى المنبر وقال: ألا لا عثمان، لا عثمان، لا عثمان۔ عثمان، نیر وۄنۍ، یہِ خۄش چھُے تہِ کر، ژےٚ میلہِ ہُے۔ نیر، یہِ خۄش چھُے تہِ کر، ژےٚ زیوٗنُتھ جہاد۔ یہِ گوٚو کٔمۍ سُنٛد مقام؟ مگر اکھ فضیلت روزِ بقایا ییٚتھس، سۄ گٔے یہِ، دوٚپنس، آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ ٲخری نبیَس تام چھُنہٕ کٲنٛسہِ نبی سٕنٛدِس اُمتیَس منٛز یہِ شرف حٲصِل کہِ أکۍ پیغمبرن آسن پننہِ زٕ کورِ نکاحس منٛز دِژمٕژ پننِس کٲنٛسہِ غلامس پانہٕ۔ یہِ شرف چھُ حٲصِل صرف کٔمِس؟ عثمان غنی۔ آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ نبی پاکس تام یِم تہِ انبیاء آیہِ، کٲنٛسہِ نبیَن دِژ نہٕ زٕ کورِ أکسٕے نکاحس منٛز کینٛہہ۔ ییٚلہِ عثمان غنیَس گۄڈٕنِچ گُزرے، حضوٗرو دِژ بیٛاکھ، ییٚلہِ دوٚیِم گُزرے، دوٚپُن، عثمان، کمال کیٛاہ چھُے، شان کیٛاہ چھُے، تھزر کیٛاہ چھُے؟ اگر نبیَس 40 کورِ آسن، اَکہِ اَکہِ دِمہٕ ہا چٲنِس نکاحس منٛز عثمان غنی۔ تہٕ لہذا امہِ حوالہٕ کرٕ بہٕ ژےٚ عرض، مےٚ روٗدۍ کینٛہہ منٹ، بہٕ کرٕ عنوان یُس مےٚ تُل، چونکہ رضاہس پٮ۪ٹھ پیوٚو مےٚ یاد، اوے پیوٚم اتھ منٛز وضاحت کرٕنۍ۔ تہٕ گۄڈٕنیتھ کٕمن چھُ خۄدا رٲضی؟ لہذا ییٚلہِ أسۍ تِمن پٮ۪ٹھ گۄڈٕ عقیٖدٕ پۄختہٕ تھاوو، ادٕ ہٮ۪کو أسۍ برونٛہہ پٔکِتھ۔ کیازِ دیٖن پوٚک صحابن ہٕنٛدۍ ذٔریعے برونٛہہ، قرآن پوٚک صحابن ہٕنٛدۍ ذٔریعے برونٛہہ، نبی صٲبُن شریعت پوٚک صحابن ہٕنٛدۍ ذٔریعے برونٛہہ، حضوٗرن ہٕنٛز سٲرٕے تعلیٖم پٔچ برونٛٹھ کٕہٕنٛدِ ذٔریعہٕ؟ صحابن ہٕنٛدِ۔ اوے دوٚپ ربن پتہٕ، والذین اتبعوہم، ییٚمۍ ییٚمۍ یِہٕنٛز اتباع کٔر۔ کٕہٕنٛز؟ شاباش، شاباش۔ آہا، کیا مقدر وٲلۍ۔ صحابہ وہ صحابہ ہیں جن کی ہر صبح عید ہوتی تھی۔ صحابہ وہ صحابہ ہیں جن کی ہر صبح عید ہوتی تھی۔ صبح بھی عید ہوتی تھی، شام بھی عید ہوتی تھی۔ اوے ٲسۍ یِمن پتہ، اسہِ کینٛژھا میلیو، یہِ میلیو نبی سٕنٛدِ نسبت سۭتۍ۔ توے ٲسۍ دپان، یا رسول اللہ، أسۍ حض گٔے جنتس منٛز تہِ ژےٚ سۭتۍ آسٕنۍ۔ یہِ کٕمن اوس تڑپ؟ تلہ بڑِ ؤنِو لولہٕ۔ آز چھُ دۄن دۄہن نٮ۪ماز پران انسان دپان، مےٚ کیٛاہ باقیس کرُن، بہٕ گوس جنتس۔ صحابہ ییٖتیٛاہ مقبوٗل ٲسۍ، یِم تہِ دپان، ٹاٹھۍ نبی، أسۍ گٔژھۍ آسٕنۍ جنتس منٛز ژےٚ سۭتۍ۔ أسۍ گٔژھۍ آسٕنۍ۔ بیٚیہِ چھُ سیوٚد دپان، اسألک، بہٕ چھُسے ژےٚ منٛگان۔ فیس بُکن پٮ۪ٹھ چھِ کھسان یِم نِکہٕ نِکہٕ مولوی آز واریاہ۔ یِمن چھُ آسان غرض ہائی لائٹ گژھُن، ویورز بڑاوٕنۍ۔ دِژٕکھ کٲنٛسہِ تھپھ کُنہِ کلپہِ، أنِکھ پَیی نہٕ اول کیٛاہ، ٲخر کیٛاہ، پتہٕ کیٛاہ۔ کتھ کر عربی گرامر کہِ لحاظ۔ یہِ چھُ سیوٚد دپان، اسألک۔ بہٕ کرٕ گُزٲرِش، یِمن چھُ واریاہ یہِ چندُک سلپ سوز یِمو، بہٕ کرٕ گُزٲرِش برائے مہربٲنی، یہِ میٲنۍ تۄہہِ نِش آستانہِ عالیہ چھُ، اَمِکۍ اخراجات چھو تۄہہِ پتہ، برائے مہربٲنی، یہِ میٲنۍ انتظامیہ ہیٚکہِ دِل کھوٗلِتھ کٔرِو اَتھ پیش، ہدیہِ محبت سان، عقیدت سان، انشاءاللہ۔ ییٚتہِ تہِ چھِ مسجد شریٖفس تہِ دپان کٲم چلان، یتھ منٛز أسۍ وٕنکیٚس ییٚتہِ چھِ، یِم تہِ ما آسن انتظامی، یِم تہِ ما یِن تۄہہِ نِش، دۄشوٕنی گرن بھرپوٗر انشاءاللہ مٲلی مدد۔ عالمن رٔسیٖد بُک تہِ آسہِ تہٕ اگر کٲنٛسہِ انفرٲدی دیُن آسہِ، سُہ دِیہِ برونٛہہ کُن، سُہ کرِ۔ عالمن شوم جمال نبی، تازٕ جنت چھُ از وصال نبی۔ اللہ صلی اللہ یا رسول اللہ وسلم۔ کس مالک تٔمِس پریشان آسہِ دم بدم خیال نبی۔ اللہ صلی اللہ کیا یا رسول۔ قرآن مجید کیٛاہ چھُ یِوان دپان؟ دپان، رٲضۍ گوٚو خۄدا کمن؟ شاباش، ماشاء اللہ۔ سُہ رٲضۍ گوٚو خۄدا۔ صحابہٕ گٔے رٲضی خۄدایس، مگر امہِ پتہٕ تھوٚوُن بیٛاکھ طبقہٕ، دوٚپُن، والذین اتبعوہم۔ پتہٕ یِمو تہِ یِمن ہٕنٛز اتباع کٔر۔ کٕمن ہٕنٛز؟ صحابن ہٕنٛز، اہلِ بیتن ہٕنٛز۔ رضی اللہ عنہم ورضوا۔ یِمن تہِ گوٚو خداے رٲضۍ تہٕ خدایس گٔے یِم رٲضۍ۔ توے چھُ پتہٕ یِمن بندن یُس یہِ مےٚ ہسا عرض کران، رضوان، رۄب سٕنٛز یہِ رضا، تمام انعامو منٛز چھُ یہِ بوٚڑ انعام۔ شاباش، تمام انعامو منٛز چھُ یہِ بوٚڑ انعام۔ رۄب سٕنٛدِ طرفہٕ پننٮ۪ن مومن بندن، رۄب سُنٛد رضوان، یِمن یی جنتس منٛز خوشخبری دِنہٕ، اے خوش نصیبو، تۄہہِ گوٚوٕ خدا رٲضۍ۔ تۄہہِ گوٚو خدا خۄش۔ مگر میانہِ عزیز، ییٚلہِ وۄنۍ اولیاء کرامن ہٕنٛز کتھ کرو، کیٛاہ یِمن تہِ چھا یہِ پروانہٕ، یہِ انعام میلیومُت؟ رۄب دپان، آ، یِمن یِین نفسن، یِم پاکیزٕ نفس چھِ آسان، ییٚلہِ یِمن وفاتُک وقت چھُ واتان، أسۍ کیٛازِ یِہُنٛد عُرس مناوان؟ أسۍ کیٛازِ یِہُنٛد وۄرُس مناوان؟ وۄرُس معنی گٔے خوشی۔ عُرس گٔے، چھَنا؟ عُرس گٔے شٲدۍ۔ ییٚمہِ دۄہ أسۍ عُرس مناوان، یہِ چھُ آسان اَسہِ شٲدۍ۔ مگر سوال چھُ گژھان، اَمہِ دۄہ چھُ أمِس ولی سُنٛد وفاتُک دۄہ آسان۔ کیٛاہ چھُ آسان؟ وفاتس پٮ۪ٹھ گژھِ غم آسُن کِنہٕ خوشی؟ چھُنہٕ حظ؟ غم چھا؟ ییٚلہِ وفاتُک دۄہ، یہِ کیٛاہ گژھِ ییٚلہِ آسُن؟ مگر أسۍ چھِ اَمے دۄہ عُرس مناوان۔ چھِنہ مناوان؟ یہِ چھُنہ قابلِ غور، اگر اَمہِ دۄہ وفات، اَمہِ دۄہ گوٚژھ آسُن غم، مگر أسۍ چھِ اَمہِ دۄہ عُرس مناوان، شٲدیان کران، خوشی کران، اہتمام کران، انتظام کران، چراغاں کران۔ مےٚ گوٚو سوال، مےٚ دوٚپ، رۄبا، یے چھُ وفاتُک دۄہ۔ دوٚپُن، غمی کا دن ضرور تھا، لیکن جب غور کرو گے، ان کے لیے غم کا دن نہیں ہوتا ہے۔ یِمو خدا رٲضۍ کوٚر۔ ییٚلہِ یِمن وفاتُک ٹائم چھُ واتان، یِمن چھُ اَمے ساتہٕ یِوان وننہٕ، یا ایتھا النفس المطمئنہ، اے مطمئن نفس، اے تقوی والہِ، اے رۄب سٕنٛدۍ ٹاٹھہِ، اے خداے سٕنٛدۍ دوست، اے رۄب سٕنٛدۍ وفادار، اے نبی سٕنٛدۍ فرما بردار، اے تقوی شعار، ارجعی الی ربک، ول واپس وۄنۍ، ول واپس وۄنۍ۔ ییٚلہِ یِمن وفاتُک ٹائم واتان، ییٚمہِ ساتہٕ پریشٲنی ہُنٛد وقت، لیکن یِمن نہٕ غم اَمہِ ساتہٕ، ییٚمہِ ساتہٕ عامن آسان دۄکھُک ٹائم، مگر دوستِ خداین نہٕ دۄکھُک ٹائم کینٛہہ۔ اما راز کیٛاہ؟ یہِ مرنُک ٹائم آسان، اَمہِ ساتہٕ گوٚژھ یِمن تکلیف آسُن۔ دپان نہ، تکلیف کسی اور کو ہوگی، ان کو تکلیف نہیں ہوتی ہے۔ رۄبا، یِمن کیٛاہ؟ دوٚپُن، یِمن چھِ اَمے ساتہٕ بٔڑ بارٕ خوشی آسان۔ رۄبا، سۄ خوشی کیٛاہ؟ دوٚپُن، یِمن چھُ یِوان وننہٕ، ارجعی، اَمے وِزِ، وفات وِزِ، ارجعی، ول سا واپس، ول سا واپس، اے وفادار، اے خواجہ حبیب اللہ صٲب، ارجعی، ژٕ روٗدُکھ وفادٲری منٛز، ژٕ روٗدُکھ تقوی شعاری منٛز، ژٕ روٗدُکھ پرہیزگٲری منٛز، ژٕ روٗدُکھ دیندٲری منٛز، ژٕ روٗدُکھ نبی صٲبنہِ وفادٲری منٛز، ژٕ روٗدُکھ دیٖنٕچ خدمت کران، ژٕ روٗدُکھ عوامٕچ خدمت کران، ژٕ روٗدُکھ خلوتن تہٕ جلوتن منٛز خوفِ خدایس منٛز، ژٕ روٗدُکھ بُرٲیو نِش پتھ، ژٕ روٗدُکھ خداے سٕنٛزو ناراضگی ہٕنٛز کامیو نِش پتھ۔ ژےٚ کَرٮ۪تھ تِمے کامہِ، ییٚمہِ سۭتۍ ژےٚ خۄش تھوٚوتھن خدا، ییٚمہِ سۭتۍ ژےٚ خۄش تھوٚوتھن پنُن نبی۔ ژےٚ کوٚرتھن نہٕ زانٛہہ ناراض خدا۔ ژٕ روٗدُکھ ہمیشہِ رضامندی ژھانڈان، ژٕ روٗدُکھ تکلیف پانس تُلان، ژٕ روٗدُکھ تہجد گُزٲری منٛز، ژٕ روٗدُکھ نوافلن منٛز، ژٕ روٗدُکھ خوفِ خدایس منٛز، ژٕ روٗدُکھ عشقِ خدایُک لباس لٲگِتھ۔ وَلہٕ ارجعی، وۄنۍ آوُے ژےٚ دُنیا ترٛاونُک ٹائم۔ ژٕ اوسُکھ امتحان چہِ گٔڑی منٛز، ژٕ آکھ وۄنۍ دُنیا منٛز۔ یُس مومنس قٲد خان چھُ آمُت وننہٕ، وَلہٕ وۄنۍ قٲد خان منٛز نیر وۄنۍ نٮ۪بر، وَلہٕ وۄنۍ اَمہِ قٲدٕ منٛز چھُے ژےٚ آزٲدی ہُنٛد دۄہ وٕنکیٚس۔ ارجعی، وَلہٕ واپس، مگر یتھ حالتس منٛز ارجعی الی ربک، وَلہٕ وۄنۍ پننِس خدایس کُن واپس۔ راضیہ، اتھ حالتس منٛز ژٕ چھُکھ خدایس رٲضی۔ مرضیہ، وہ اللہ تم سے راضی ہو گیا ہے۔ اب سوال پیدا ہو گیا ہے، یِم گٔے پننہِ خٲطرٕ رٕتۍ، گٔے نا؟ یِمو کوٚر رٲضی، بڑِ بڑِ تھٔکوا، یِمو کوٚر رٲضی، خداے گوٚو یِمن رٲضی۔ یِم بنے دوستانِ خدا۔ واہ، کیٛاہ بنے؟ دوست چھُ آسان دوستس قریب۔ تیا؟ یہِ ما چھُ عام دوستان؟ یہِ چھُ خدایس سۭتۍ دوستان۔ تہٕ یِمن ییٚلہِ وۄنۍ یہِ مقام حٲصِل گژھان، یہِ نزدیٖکی حٲصِل گژھان، یہِ قرب حٲصِل گژھان، یتقرب الی، رب دپان، یہِ چھُ مےٚ قریب یِوان، قریب یِوان۔ حدیث قدسی، یہِ چھُ مےٚ قربتس۔ یہِ چھُنہٕ یہِ جسمٲنی قربت مراد کینٛہہ۔ یہِ چھُ اکھ عالمہ اکھ یُس نہٕ سانٮ۪ن عقلن منٛز چھُ یِوان۔ یِم اولیاہن مانن وٲلۍ، تِمن تہِ یی نہٕ یہِ، تہٕ یِم وۄنۍ مُنکرٕے آسہِ، تِمن کتہِ یی عقلہِ منٛز؟ تِہُنٛد چھُنہٕ گِلے، بہٕ زن یِم مانن وٲلۍ چھِ، تِمن تہِ یی نہٕ یہِ مقام سمجھ۔ امیر خسرو رحمت اللہ علیہ چھُ بوٚڑ بار خواجہ نظام الدین اولیاء سُنٛد مرید۔ یہِ اوس بادشاہس وزیر۔ دُنیٲوی طور اوس یہِ بادشاہس، اپٲرۍ اوس مرید کٔمِس؟ نظام الدین اولیاء۔ دوٚپُس اَکہِ دۄہ پنٕنۍ بادشاہن، دوٚپُس، "خسرو صٲب، ژٕ کتہِ چھُکھ راتس آسان؟ دۄہس چھُکھ آسان دربارس منٛز ژٕ ایز اے وزیر، مگر رات کتہِ چھُکھ گُزاران؟" دوٚپنس، "جناب، ژےٚ کیٛاہ ونے بہٕ؟ نہ، توتہِ وَن، آسان کتہِ چھُکھ راتس؟" دوٚپنس، "خدا خود میرِ محفل بود اندر لامکان خسرو۔ خدا خود میرِ محفل بود اندر لامکان خسرو۔ محمد شمع محفل بود شب جایی که من بودم۔" دوٚپنس، "ژےٚ کیٛاہ وَنان یہِ رازا؟ بہٕ چھُس راتس تتھ محفلہِ منٛز آسان، یتھ مجلس میٖرِ محفل، صدرِ محفل خدا پانے چھُ آسان۔" تھوڑا دِیِو دھیان مےٚ کُن۔ چھِنہ واریاہ فتوا دِوان، یِمن چھُ دیُنُے، یِمن چھُ کرُن۔ اگر وۄنۍ بہٕ شیٖشہٕ گِلاس تۄہہِ کُن ہاوٕ، اتھ منٛز بَرٕ بہٕ ترٛیش، ییٚتہِ چھا یہِ؟ اتھ منٛز بَرٕ بہٕ آب، بہٕ اَنہٕ تۄہہِ یتھ چھا کینٛہہ کیڑے مکوڑے، بیکٹیریا وغیرہ؟ تُہُنٛد جواب آسہِ، عٲنکھ لٲگِتھ۔ نہ، وۄنۍ ؤنِو۔ عٲنکھ لاگو، اصل پٲٹھۍ وٕچھوس، تُہُنٛد جواب کیٛاہ آسہِ؟ اتھ منٛز چھُ یی نہٕ۔ مگر ییٚلہِ یِہوٚے ساینس سٹوڈنٹ لیبارٹری منٛز یتھ آب گِلاسس سانہِ أچھن پٮ۪ٹھ تھایہِ، ییٚلہِ مایکراسکوپ لگووُن، آلہٕ لگووُن، یِہوٚے یُس نیٚبرٕ کنہِ اوس دپان، اتہِ چھُنہٕ کِہیٖنۍ، یِہوٚے دپان، اتھ چھُ أنٛدرٕ بیکٹیریا۔ مےٚ دوٚپُس، یِم کپٲرۍ ترٛٲیِکھ؟ دوٚپُن، نہ، یِم ترٛٲیِکھ نہٕ۔ ییٚتہِ گوٚو رژھا أچھن پردٕ رژھ کھنٛڈ یَلہٕ پہن۔ دپ، یِم چھِ گۄڈَے اَتھ منٛز ٲسمٕتۍ۔ مگر سٲنۍ نظر چھَنہٕ ٲسمٕژ تیٖژاہ تیز۔ ییٚلہِ اَتھ پٮ۪ٹھ آلہٕ لگاونہٕ آو، أمۍ آلن تھٲو سانٮ۪ن أچھن ہٕنٛدۍ کینٛہہ پردٕ، یِم ہٹٲیِتھ، تہٕ سٲنۍ نظر گٔے ہنا تیز۔ کتھ چھا سمجھ وۄنۍ یِوان؟ اوے موٗجوٗب چھُ مُنکِر گژھان کُنہِ چیٖزس۔ کیازِ؟ ییٚلہِ نہٕ اَتھے آو، یا تہِ آسہِ عقیٖدٕ۔ با عقیٖدن چھِ تھپھ اولیاہن ہٕنٛدٮ۪ن دامنن۔ آیوا کتھ سمجھ؟ اگر أسۍ پرٛٮ۪تھ کانٛہہ چیٖز دپو، ہے، وٕچھِتھ، وٕچھِتھ، وٕچھِتھ مانو، یہِ چھُ قومِ موسیٰ سُنٛد صفت۔ ییٚلہِ تِمو دوٚپ، "لن نؤمن حتی نری اللہ جہرہ۔" أسۍ نہ سا انہوے خدایس ایمان یوٚتام نہٕ نٔنۍ پٲٹھۍ وٕچھو۔ یہِ کُہُنٛد طریٖقہٕ چھُ تیٚلہِ؟ قومہِ، یُس حض ہلاک کوٚر پتہٕ خداین۔ یِمو کیٛاہ دوٚپ رۄبس؟ أسۍ انہوے نہٕ ایمان اے موسیٰ، یوٚتام نہٕ خدا أسۍ نٔنۍ پٲٹھۍ وٕچھو۔ اگر آز تہِ یُتھُے کانٛہہ جٲہِلا وَنہِ، دَپہِ ہے، خدا کَتہِ چھُ؟ مان بہٕ کَتہِ مانہٕ؟ دِ دٔلیٖل۔ دی حض کیٛاہ دٔلیٖل؟ یہِ چھُ اکھ عقیٖدت اکھ۔ یہِ چھُ اکھ یقیٖن اکھ۔ سٲنِس یقیٖنس چھُ تعلق یقیٖن والٮ۪ن سۭتۍ۔ یِمن چھُ تعلق برٛونٛٹھمٮ۪ن یقیٖن والٮ۪ن سۭتۍ۔ تِمن چھُ تعلق برٛونٛٹھمٮ۪ن یقیٖن والٮ۪ن سۭتۍ۔ تِمن چھُ تعلق تبع تابعیٖنن سۭتۍ۔ تبع تابعیٖنن چھُ تعلق صحابہ تابعیٖنن سۭتۍ۔ تابعیٖنن چھُ تعلق نبی صٲبنٮ۪ن صحابن سۭتۍ۔ صحابن چھُ سیوٚد سیوٚد برٛونٛہہ کنہِ محمد رسول اللہ۔ ہاے ہاے۔ تہٕ رسول خدایس چھُ بن دیکھے ہم نے خدا مان لیا ہے، اک دیکھنے والے کا کہا۔ آیوا کتھ سمجھ؟ یہِ کتھ پٮ۪ٹھ چھُ وۄنۍ سورُے ڈِپینڈ؟ عقیٖدس پٮ۪ٹھ۔ وۄنۍ دَپکھ ژٕ نہ حض، یقیٖن وٲلۍ چھِ، مگر اَسہِ گوٚژھ کینٛہہ دٔلیٖلہ۔ مےٚ دوٚپُس، اعلیٰ حضرت چھِ دَپان، دیدۂ کور کو کیا آئے نظر، کیا دیکھے، آنکھ والا تیرے جوبن کا تماشا دیکھا۔ اَسہِ چھُ یَتھ خدا چھُ۔ اَسہِ چھُ یقیٖن کرامن کاتبیٖن چھِ۔ کیٛازِ قرآنن دوٚپ تۄہہِ سۭتۍ چھُ کرامن۔ اَوَے موٗجوٗب چھُ تۄہہِ بار بار وَنان، یُتھ نہٕ دٔچھُن کھووُر ٲسِو گژھان اورٕ یورٕ محفلن منٛز۔ آز چھِ ایتھیسٹ، دہریہ، تِم آفیسر، پروفیسر بنیمٕتۍ، یِم چھِ یکدم پننٮ۪ن سٹوڈنٹن نِوان دٮ۪ماغس منٛز ترٲوِتھ، وَن سا کَتہِ چھُ خدا؟ تِم عقاید بنان، ییٚمہِ سۭتۍ انسان خدایہِ سُنٛد تہِ مُنکر گژھِ، خدایہِ سُنٛد تہِ مُنکر۔ کتھ چھوا سمجھ یِوان؟ اوے فرموو نبی پاکو، دوٚپنَے، ییٚلہِ خۄداے سٕنٛدِس ذاتس مُتعلق کُنہِ جایہِ بحث وتھِ، خۄدا کتہِ آو، خۄدا کتہِ اوس، خۄدا کتہِ چھُ، خۄدا کیُتھ چھُ، وغیرہ وغیرہ، اتہِ پٔرۍ زِ اعوذ باللہ من الشیطان الرجیم، امہِ محفل نِش ژٔلۍ زِ، اتہِ بچٲے زِ پنُن ایمان۔ یہِ چھُ پیغمبر صٲبن تھوٚمُت گۄڈے ژےٚ ؤنِتھ۔ ییٚلہِ نہٕ أسۍ اتھ پٮ۪ٹھ عمل کرو، ایمان روزی نہٕ محفوظ۔ اوے ووٚن مےٚ، غلط محفلن منٛز ٲسۍزِ نہٕ بیٚہوان۔ تہٕ بہرحال، یتقرب الی، آخری کتھ چھُ عرض کران، رب سُنٛد نبی دپان، رب دپان، یہِ بندٕ چھُ مےٚ قریب یِوان۔ کیٛاہ یِوان؟ ییٚلہِ قریب مےٚ آو، قربِ مولاس منٛز آو، اللہ اکبر، أمۍ سٕنٛز نظر، أمۍ سُنٛد کن، أمۍ سُنٛد وجود چھُ وجودِ خدا بنان۔ پتہٕ چھُ دپان عاشق، دوستانِ خدا خدا نباشد، لیکن ز خدا جدا نباشد۔ دوستانِ خدا چھِنہٕ خدا آسان۔ شاباش، شاباش، دوستانِ خدا چھِنہٕ خدا آسان، مگر یِم چھِنہٕ خدایس نِش جدا تہِ آسان۔ یِم زمینس ہیوٚر روٗزتن، یِم چھِ تیٚلہِ تہِ بابرکتھٕے، یِم زمینس تل روٗزتن، یِم چھِ تیٚلہِ تہِ بابرکت۔ حضرت عیسیٰ علیہ السلام دپان، "وجعلنی مبارکا حیث کنت"، او کما، یِتھے پٲٹھۍ دپان اللہ تعالیٰ، عیسیٰ دپان، "خداین بنووُس بہٕ برکت وول، یتھ جایہِ تہِ بہٕ آسہٕ، تتھ جایہِ چھُس بہٕ برکت وولٕے برکت وول۔" اللہ تعالیٰ دپان، مےٚ کرنو معراج نبی من المسجد الحرام الی المسجد، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام۔ مگر مسجد اقصیٰ چھِ کران بیان، دوٚپُن، "الذی بارکنا حولہ"، یتھ مسجد أسۍ أنٛدۍ پٔکۍ دِژ برکت۔ مسجد اقصیٰ چھِ کران ذکر، پتہٕ دوٚپُن، مےٚ دِژ مسجد أنٛدۍ أنٛدۍ۔ مسجد چھا أنٛدٕرۍ کِنۍ برکت آسان کِنہٕ نیٚبٕرۍ؟ ؤنِو لولہٕ، أنٛدٕرۍ۔ مگر رب دپان، "الذی بارکنا حولہ"، اسہِ دِژ مسجد اقصاہس نیٚبٕرۍ برکت۔ مےٚ دوٚپ، خدایا، برکت ہے أنٛدٕرۍ چھِ آسان۔ تٔمۍ سٕے برکت دِژمَس أنٛدٕرۍ۔ دوٚپُن، ہر مسجد چھِ أنٛدٕرۍ برکت، ہر مسجد چھےٚ نیٚبٕرۍ برکت کینٛہہ، مگر مسجد اقصیٰ چھِ نیٚبٕرۍ تہِ برکتٕے۔ مےٚ دوٚپ، ربا، راز کیٛاہ؟ اورٕ میلیو جواب، مسجد اقصیٰ چھِ أنٛدۍ أنٛدۍ۔